رسول عربی گۄنہن بنیم نشانی در دل رسول عربی۔ از بوز سٲنۍ عرضی در دل رسول۔ نظرا دِیَم سُہ دِلبر عملن مےٚ وقتِ ٲخر۔ نظرا دِیَم سُہ دِلبر عملن مےٚ وقتِ ٲخر۔ برکت کرم مےٚ غٲبی در دل رسول عربی۔ برکت کرم مےٚ غٲبی در دل رسول عربی۔ از بوز سٲنۍ عرضی در دل۔ واتَے بہٕ قبرِ اندر، پرٛژھنم نکیر منکر۔ واتَے بہٕ قبرِ اندر، پرٛژھنم نکیر منکر۔ دپنم ژےٚ کُس نبی چھُے در دل رسول عربی۔ دپنم ژےٚ کُس نبی چھُے در دل رسول عربی۔ گۄنہن بنیم نشانی در دل رسول۔ ہاوکھ ژےٚ کُن اِشارے، میٛانہِ تاجدارے۔ ہاوکھ ژےٚ کُن اِشارے، میٛانہِ تاجدارے۔ کرنم رہا مےٚ جلدی در دل رسول عربی۔ کرنم رہا مےٚ جلدی در دل رسول عربی۔ از بوز سٲنۍ عرضی در دل۔ دروٗدا تُلناوٮ۪م دٔچھنِس اَتھس مےٚ دیاوٮ۪م۔ دروٗدا تُلناوٮ۪م دٔچھنِس اَتھس مےٚ دیاوٮ۪م۔ عملن ہٕنٛزٕے سۄ پرچی در دل رسول عربی۔ عملن ہٕنٛزٕے سۄ پرچی در دل رسول عربی۔ گۄنہن بنیم مےٚ شٲدی۔ صراطس دم بہٕ تارے، میٛانہِ تاجدارے۔ صراطس دم بہٕ تارے، میٛانہِ تاجدارے۔ چانے بنار دیدی در دل رسول عربی۔ چانے بنار دیدی در دل رسول۔ گۄنہن بنیم مےٚ شٲدی در دل۔ صادقو عمل ژےٚ چھے کم، ژٔلِتھ ہیٚکی نہٕ جہنم۔ صادقو عمل ژےٚ چھے کم، ژٔلِتھ ہیٚکی نہٕ جہنم۔ گۄنٲرۍ چھم مےٚ لول تسبیح در دل رسول۔ انر چھم مےٚ لول تسبیح در دل رسول عربی۔ از بوز سٲنۍ عرضی در دل رسول عربی۔ گۄنہن بنیم مےٚ شٲدی در دل رسول۔ اگر گۄنہن بنیم مےٚ شٲدی در دل رسول۔ بیٚیہِ از بوز سٲنۍ عرضی در دل۔ بیٚیہِ از بوز سٲنۍ عرضی در دل رسول عربی۔ گۄنہن بنیم مےٚ شٲدی در دل رسول عربی۔ گۄنہن بنیم مےٚ شٲدی در دل۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا وصراط المستقيم طريقنا. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. پروردگارا، کر دے دلن دادن شفا۔ یا اللہ، از کر مرض دارن مرضن شفا۔ یا از کر قرض دارن قرضن ادا۔ یا اللہ، از دِ بے اولادن رٕتۍ اولاد۔ یا اللہ، یِم یور آیہِ دوٗر نزدیٖک، یِہُنٛد یوٚت یُن کر قبوٗل۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز و مکرمین، سامعین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، منتظمین حضرات، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاكم الله خيرا وجزاكم الله أحسن الجزاء في الدارين. اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ بیٚیہِ اکہِ لٹہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ اور حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ وصحبہ وسلم پٮ۪ٹھ۔ یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ عزیز ساتھیو، ماہ شعبان المعظم چھُ چلان اور غالباً چھُ نیکسٹ جمعہ شب برات۔ الحمدللہ رب العالمین۔ تہٕ ماہ رمضانٕچ چھِ آمد آمد۔ تہٕ امہِ خٲطرٕ گژھِ اکھ انسان تیار آسُن۔ استقبال رمضان، یہِ کمہِ چیٖزٕ سۭتۍ کرو اور أسۍ کمہِ خٲطرٕ کٔرۍ اللہ تبارک و تعالیٰ ہن پٲدٕ۔ اللہ تبارک و تعالیٰ قرآن کریمس اندر فرماوان، كنتم خير أمة أخرجت للناس۔ دپان، یہِ اُمت آیہِ بہتر بناونہٕ، افضل بناونہٕ تمام لوٗکو منٛز۔ تأمرون بالمعروف، تاکہ یہِ دی لوٗکن چھِ یہِ دعوت دِوان نیکین ہٕنٛز اور بُرٲیو نِش چھکھ رٹان پتھ۔ بیٚیہِ جایہِ کوٚر قرآن کریٖمن بیان، ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ قرآن کریٖمن کوٚر بیان، دوٚپُن، تۄہہِ منٛز گژھِ اکھ جماعت ییٚمہِ آیہِ آسٕنۍ، یۄس لُکن بھلٲیی کُن بلایہِ، یعنی رٕژرس کُن بلایہِ، اور بُرٲیو نِش کرٮ۪کھ منع، بُرٲیی کرنو نِش کرٮ۪کھ منع۔ اللہ تبارک و تعالیٰ کران بیان، وأولئك هم المفلحون، دوٚپُن، یِمے لُکھ ہسا چھِ کامیاب۔ یعنی قرآن کریٖمن کوٚر بیان، دوٚپُن، تۄہہِ منٛز گژھِ اکھ جماعت تمہِ آیہِ آسٕنۍ، یۄس لُکن بُرٲیو نِش بچایہِ، یۄس لُکن بُرٲیو نِش، اکھ جماعت گژھِ تۄہہِ منٛز امہِ آیہِ تہِ آسٕنۍ۔ اوے کوٚرُن بیان، ولتكن منكم أمة يدعون إلى الخير، یۄس لُکن دعوت دی خیرس کُن، رٕژرس کُن، بھلٲیی کُن۔ یہِ تہِ گژھِ اکھ جماعت تۄہہِ منٛز آسٕنۍ۔ ويأمرون بالمعروف اور وينهون عن المنكر، یۄس تۄہہِ منٛز لُکن بُرٲیو نِش پتھ رٹہِ۔ اوے کوٚر قرآنن بیان، كنتم خير أمة أخرجت للناس۔ دوٚپُن، یہِ اُمت چھِ تمام لُکو منٛز بہتر۔ کیازِ چھِ بہتر؟ تأمرون بالمعروف، یہِ ہسا چھِ لُکن دِوان دعوت کمِچ؟ رٕژرٕچ، نیکی ہٕنٛز۔ وتنهون عن المنكر، اور یہِ چھِ لُکن بچاوان بُرٲیی کرنہٕ نِش۔ حضور علیہ الصلوۃ والسلام کوٚر امی آیہِ بیان، پروردگار عالمینن تہِ کوٚر بیان کہ یہِ چھُ اُمت بہتر۔ اور بیٚیہِ جایہِ کوٚر قرآن کریٖمن بیان، خذ العفو وأمر بالمعروف وأعرض عن الجاهلين۔ فرموو اللہ تبارک و تعالیٰ، اے نبی علیہ الصلوۃ والسلام، معاف کرنے کا طریقہ اپناؤ۔ یعنی اگر کٲنٛسہِ غلطی گژھِ، پتہٕ اگر یہِ معٲفی منٛگہِ، تُہۍ ٲسِو أمِس کیٛاہ کران؟ معاف کران۔ لیکن سماج میں ایسا مزاج ہمیں نظر نہیں آتا۔ قرآن کریمن کوٚر بیان سورہ اعرافس اندر، فرموون، اے محبوب علیہ الصلوۃ والسلام، خذ العفو وأمر بالمعروف وأعرض عن الجاهلين۔ اے نبی علیہ الصلوۃ والسلام، تُہۍ اپنٲیِو معاف کرنُک طریٖقہٕ۔ تُہۍ اپنٲیِو معاف کرنُک طریٖقہٕ۔ یِہوٚے چھُ بہتر طریٖقہٕ۔ یعنی کٲنٛسہِ اگر غلطی گژھِ، اگر أمۍ کیٛاہ مٔنٛج؟ معٲفی مٔنٛج۔ حضور علیہ الصلوۃ والسلامس آو حکم کرنہٕ، اے نبی علیہ الصلوۃ والسلام، اگر وۄنۍ کٲنٛسہِ معٲفی مٔنٛجی، أمِس کیٛاہ ٲسِو دِوان؟ معاف، یعنی أمِس ٲسِو معاف کران۔ اور بُتھِ کوٚر قرآن کریمن بیان، اور جاہلوں سے روگردانی کرو۔ یِم جٲہِل آسن، تِمن نِش ٲسۍزیو پنُن پان کنارہ کشی کران۔ یعنی جٲہِلن چھُنہٕ کانٛہہ علاج، جٲہِلس کیٛاہ ونو؟ اگر کانٛہہ جٲہِل اورٕ جہالت کرِ، أمِس کروا یورٕ تہِ جہالت؟ نہ، بلکہِ اتٮ۪تھ چھِ پنٕنۍ وتھ ڈالٕنۍ، اتٮ۪تھ چھِ پنٕنۍ وتھ۔ یہِ کٔمۍ فرموو؟ ذاتِ پاکہِ حضرتِ۔ مگر گۄڈٕنیُک کیٛاہ فرموونس؟ معاف کرُن کٔرِو اختیار۔ نماز کرُن کٔرِو اختیار۔ یہِ فرمو ذاتِ پاکِ حضرت اللہ جل شانہ۔ تو قرآن کریمن فرمو، لُکن منٛز چھُ بہتر سُے یُس لُکن دی دعوت کمِچ؟ نیکی ہٕنٛز، اور بُرٲیو نِش رٹکھ پتھ۔ قرآن کریمن کوٚر بیٚیہِ جایہِ بیان۔ فرمو یُتُے یوت نہٕ کینٛہہ، وقال الله تعالى: والمؤمنون والمؤمنات بعضهم أولياء بعض يأمرون بالمعروف وينهون عن المنكر۔ فرمون ایماندار مرد اور ایماندار خاتون ایک دوسرے کی مدد کرنے والے ہیں۔ یعنی یِم ایماندار مرد آسن، بیٚیہِ یِم ایماندار خاتون آسن، یِم چھِ اکھ أکِس کیٛاہ آسان؟ مدد کران، بھلائی کا حکم دیتی ہے۔ اور یِم چھِ کمیُک حکم دِوان؟ بھلٲیَن ہُنٛد، نیکین ہُنٛد حکم دِوان۔ اور بُرٲیو نِش چھِ کیٛاہ؟ پتھ رٹان۔ یہِ کٔمۍ سُنٛد طریٖقہٕ چھُ؟ مومن مرد سُنٛد اور مومن خاتوٗنہِ ہُنٛد۔ تو پتہ چلا، اَسہِ اوٚن وۄنۍ ایمان، اَسہِ چھُ وۄنۍ ایمان أنِتھ کمِچ دعوت دِنۍ؟ تَلہ ؤنِو سٲری۔ رٕژ رٕژ دعوت، نیکی ہٕنٛز دعوت۔ اور أسۍ چھِ لُکھ کرٕنۍ اویر قرآن کریم پرناونہٕ خٲطرٕ۔ اَسہِ چھُ لُکن دیُن ذہن کہِ تُہۍ چھِو، أسۍ چھِ مُسلمان، أسۍ کٔرۍ خدایَن پٲدٕ کُنہِ غرضہٕ خٲطرٕ۔ وہ غرض یہ ہے کہ أسۍ کرو عبادت کٔمۍ سٕنٛز؟ وحدہ لا شریک خدایہِ سٕنٛز۔ تو قرآن کریمن کوٚر یِم بیان، یِم ارشادات۔ اوے کوٚر حضور علیہ الصلوۃ والسلام بیان عن ابی سعید الخدری رضی اللہ تعالی عنہ قال: سمعت رسول الله صلى الله عليه وسلم يقول: من رأى منكم منكرا۔ فرمووُکھ، یُس ہسا تۄہہِ منٛز کانٛہہ وٕچھِ بُرٲیی، یُس تۄہہِ منٛز وٕچھِ کیٛاہ؟ بُرٲیی کُنہِ جایہِ۔ اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، فرموو، فليغيره بيده، یہِ رُکٲوِوُن اگر تۄہہِ طاقت آسہِ اَتھٕ سۭتۍ۔ کَمہِ سۭتۍ؟ اگر تُہۍ کُنہِ جایہِ وٕچھِو بُرٲیی گژھان، یہِ کَمہِ سۭتۍ چھُ رُکاوٕنۍ؟ اگر کُنہِ جایہِ وٕچھِو تُہۍ شراب چھُ چلان، یہِ کَمہِ سۭتۍ رُکاوُن؟ گۄڈٕنیُک درجہٕ چھُ اَتھ، یہِ کَمہِ سۭتۍ رُکاوُن؟ اَتھٕ سۭتۍ۔ اور حضور علیہ الصلوۃ والسلام کوٚر بیان، فَإِن لَمْ يَسْتَطِعْ، اگر نہٕ وۄنۍ طاقت اوسُے کَمہِ سۭتۍ رُکاونَس؟ حضور علیہ السلام کوٚر بیان، فرمووُکھ، اگر نہٕ وۄنۍ طاقت اوسُے یہِ بُرٲیی کَمہِ نِش رُکاونَس؟ اَتھٕ سۭتۍ۔ گۄڈٕ کیٛاہ کوٚر قرآنِ کریٖمن بیان؟ فرمووُن، بہتر چھِ تِمے لُکھ یِم لُکن دِن دعوت کَمِچ؟ تُہۍ چھِوا ییٚتی؟ تُہۍ روٗزِو ییٚتی بس کم ٹایمس اندر۔ اللہ تبارک و تعالیٰ چھُ کران بیان، دوٚپُن، بہتر چھِ تِمے لُکھ یِمو لُکھ بچٲے کَمہِ نِش؟ بُرٲیو نِش۔ تأمرون بالمعروف وتنهون عن المنكر۔ قرآنِ کریم کران بیان، دپان، بہتر چھِ تِمے انسان، بہتر چھِ تِمے لُکھ یِم بُرٲیی وٕچھان، اگر یِمن طاقت اوس، فرمو محمد رسول اللہ، اگر کانٛہہ جوان، کانٛہہ مسلمان، کانٛہہ ایماندار کُنہِ جایہِ وٕچھِ بُرٲیی گژھان، ممکن چھُ أمِس چھُ گۄڈٕنیُک درجہٕ یہِ ایمانُک آسان، یہِ رُکٲیِن یہِ بُرٲیی کمو سۭتۍ؟ یہِ گژھِنۍ یِمن قریب، یہِ کٔرِنۍ یِمن دوٗر۔ اے جوانا، یہ برائی ہے۔ اگر نہٕ وۄنۍ یہِ طاقت اوسُے، اگر نہٕ وۄنۍ اتھ سۭتۍ بُرٲیی بچٲوِتھ ہٮ۪ککھ، میٲنۍ نبی پاک علیہ السلام کوٚر بیان، فَإِن لَمْ يَسْتَطِعْ فَلِسَانِهِ، فرمانَے تیٚلہِ رُکاو یہِ بُرٲیی زبٲنۍ سۭتۍ۔ کمہِ سۭتۍ؟ حضورو کوٚر بیان۔ پروردگار عالمینن کوٚر بیان یپٲرۍ، "كنتم خير أمة أخرجت للناس"۔ تۄہہِ منٛز چھِ بہتر تِمے، یہِ اُمت چھِ عظمت واجٮ۪ن۔ یتھ اُمتس ہا کوٚر وقار پروردگارن بیان، شان ہا کٔرٕس رب ذوالجلالن بیان۔ مےٚ دوٚپ، مولا کیٛازِ؟ دوٚپُن، یتھ صحابہ چھِ یہِ اُمت لُکن رُکاوان بُرایو نِش اور نیک کامٮ۪ن ہٕنٛز چھکھ دعوت دِوان۔ یہِ فرموو جناب ذاتِ پاکِ حضرت اللہ، تأمرون بالمعروف، یا چھِ امہِ موٗجوٗب اعلیٰ یہِ اُمت، کیازِ یہِ چھِ لُکن دِوان دعوت نیکی ہٕنٛز اور بُرٲیو نِش چھکھ رٹان پتھ۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، اگر تۄہہِ منٛز کانٛہہ وٕچھِ بُرٲیی گژھان، أمِس چھُ گۄڈٕنیتھ یہِ طریٖقہٕ اپناوُن، یہِ رُکٲیِن یہِ بُرٲیی کمہِ سۭتۍ؟ اگر نہٕ اتھ سۭتۍ طاقت چھُس، ولسانہ، تیٚلہِ رُکٲیِن زبٲنہِ سۭتۍ۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، میانہِ جوانا، میانہِ عزیزا، میانہِ بزرگا، حضور علیہ السلام فرمو، فإن لم يستطع، اگر نہٕ وۄنۍ زیٚوِ سۭتۍ تہِ طاقت اوسُس رُکاونس کینٛہہ، اگر نہٕ وۄنۍ زیٚوِ سۭتۍ تہِ گوس وۄنۍ خیال، بہٕ رُکاوان یہِ بُرٲیی، مگر ؤنِتھ چھُنہٕ ہٮ۪کان۔ دَپان، خبر ناراض ما گژھِ، خبر اَتہِ چھُ پننُے بوے، أمِس کیٛاہ وَنہٕ؟ مگر یہِ چھُنہٕ وننہٕ خٲطرٕ تیار۔ مگر حضور علیہ الصلوۃ والسلام کوٚر بیان، فبقلبه وذلك أضعف الإيمان، أضعف الإيمان۔ دوٚپُن، تیٚلہِ تھٲیِن یہِ اَمہِ چیٖزٕچ نفرت کَتھ منٛز؟ یہِ ہسا چھُ ایٖمانُک ساروی کھۄتہٕ بٔنِم درجہٕ۔ یہِ چھُ ایٖمانُک ساروی کھۄتہٕ، یعنی کمزور درجہٕ چھُ یہِ ایٖمانُک۔ گۄڈٕ کیٛاہ چھُس؟ اَتھٕ سۭتۍ۔ یہِ چھُ اول درجہٕ۔ تیٚلہِ چھُ أمِس ایٖمان مضبوٗط۔ دوٚیِم، اگر نہٕ وۄنۍ اَمہِ سۭتۍ، تیٚلہِ کَمہِ سۭتۍ؟ زبٲنۍ سۭتۍ۔ تیٚلہِ تہِ چھُس تھوڑا مضبوٗط۔ ترٛیٚیِم، اگر نہٕ وۄنۍ اَمہِ سۭتۍ، تیٚلہِ کیٛاہ تھٲیہِ اَمِچ نفرت دِلس اندر؟ یہِ چھُ ایٖمانُک بٔنِم درجہٕ۔ تو گۄڈٕنیتھ چھِ ترجیح کتھ دِنۍ؟ اَتھٕ سۭتۍ یہِ رُکاونس۔ گۄڈٕنیتھ چھِ ترجیح دِنۍ، أمِس وَنو نہ، یہِ گۄناہ مہٕ کر، اگرچہِ یہِ ناراضٕے گژھِ، اگرچہِ یہِ ناراضٕے گژھِ، مگر یہِ چھُ اَمہِ گۄناہ نِش رُکاوُن۔ میانہِ جوانا، ابن ماجہ کہِ حوالہٕ فرمو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، حضور چھُ بِہِتھ پننٮ۪ن صحابن مہاجرینن منٛز، اتی کوٚرُن بیان، دوٚپنکھ، میانیو یارو، ییٚلہِ یتھ اُمتس منٛز پانٛژھ چیٖز لبنہٕ یِن۔ کٔژ؟ پانٛژھ چیٖز ییٚلہِ اِنسانن منٛز، اُمتس منٛز لبنہٕ یِن، تُہۍ ہا مٔنٛگزیو تِمو پانٛژو چیٖزو نِش نجات ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اے محبوب علیہ السلام، تِم پانٛژھ چیٖز کم؟ فرمونکھ، اے میانیو یارو، پہلی چیز یہ ہے، پہلی یہ کہ جب کسی قوم میں اعلانیہ فحش اور فسق و فجور اور زناکاری ہونے لگ جائے، ییٚلہِ کُنہِ قومس منٛز اعلانیہ گۄناہ گژھن، فحش کامہِ گژھن، بدکٲری گژھن، بے حیٲیی گژھن، اعلانیہ گژھن، کوئی ان کو روکنے والا، کوئی ان کو بولنے والا نہیں ہوگا۔ کٕہٕنۍ چھُنہٕ یِمن رُکاون وول، کٕہٕنۍ چھُنہٕ یِمن ونان ہتا یا چھُ گۄناہ، یا چھِ بے حیٲیی، یا چھِ بدکٲری۔ میٲنۍ نبی پاک علیہ السلامن فرمو، ییٚلہِ یہِ عام گژھِ، ییٚلہِ یہِ عام گژھِ منظرِ عامس پٮ۪ٹھ کُنہِ تہِ قومس منٛز، اہن حظ یا رسول اللہ، دوٚپنس، تیٚلہِ آیی تتھ قومس طاعوٗنس ہِش بٮ۪مٲرۍ۔ کِژھ بٮ۪مٲرۍ؟ طاعوٗنٕچ بٮ۪مٲرۍ ہا یی تتھ قومس۔ بیٚیہِ کۄس؟ دوٚپُن، پھوٹ پڑتی ہیں جو ان سے پہلے لوگوں میں نہ تھی، یۄس نہٕ امہِ برونٛٹھ یِمن لُکن منٛز ٲس۔ ییٚلہِ پننِس بُزرگس ونان، میانہِ بایا، مےٚ ونتا کورونا کیٛاہ گوٚو؟ یہِ بُزرگ دپان اورٕ، 50 وُہُر، 60 وُہُر، 70 وُہُر بُزرگ دپان، سٲنِس پٮ۪ٹھ آیہِ بٮ۪مارِ تمی آیہِ، ہتا تمی آیہِ آیہِ دٲدۍ نٮ۪بر نیٖرِتھ۔ مےٚ دوٚپ، مولا، یہِ کیٛاہ؟ حضوٗرو فرمو ابن ماجہ کہِ حوالہٕ، ییٚلہِ فحش کٲم عام گژھِ، ییٚلہِ بدکٲری عام گژھِ، ییٚلہِ بدکٲری بدکردٲری عام گژھِ، تیٚلہِ یِن تِمن منٛز تِم بٮ۪مارِ ترٛاونہٕ، یِم نہٕ پرٛٲنٮ۪ن اُمتن منٛز ترٛاونہٕ آسہٕ آمژٕ۔ یُس نہٕ برونٛہہ کالہِ اوس کینٛہہ۔ گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز فرمو محمد، دوٚپُن، دوسری یہ کہ جب لوگ ناپ تول میں کمی کر جائیں۔ کتھ منٛز؟ تولنس منٛز کرن کیٛاہ؟ کمی پیشی۔ یہِ چھُ أمِس باسان واریاہ لۄکُٹ گۄناہ، مگر میانہِ بایا، اتھ ہا کوٚر منع جناب محمد۔ میزان تھٲیِو برابر، ترٛکرِ پوتُر تھٲیِو برابر۔ پتہ کٔمِس کیٛاہ چھُ، کُس چھُ کیٛاہ ترٛاوان۔ تیٖل ترٛاونہِ گوٚو یورٕ تھرمامیٖٹر ترٛووُکھ، پتہ چھا؟ یورٕ گوٚو تہٕ تولُک تہٕ ڈِجٹل میٖٹر چھُ بٕتھِ، پتہ چھا؟ وقتہٕ کہِ میانہِ یارا، یہِ کٔمِس چھُ پتہ؟ یہِ چھُ أمسٕے پتہ یُس یہِ ترٛاوَن وول۔ بیٚیہِ چھُ پتہ ذاتِ پاکہِ حضرت رسول کریمن فرمو، دوٚپُن، ییٚلہِ ناپ تولس منٛز کمی کرنہٕ لگ جاتی ہے تو وہ قحط، معاشی تنگی اور اپنے حکمرانوں کی زیادتی کا شکار ہو جاتے ہیں۔ ییٚلہِ ناپ تولی سماجس منٛز اتھ منٛز یی کمی پیشی کرنہٕ، اہن میانہِ نبی صلی اللہ علیہ وسلم دوٚپُن، عنقریب I تتھ قومس قحط سٲلی۔ کیٛاہ یِیَس؟ یُسُے تِلہٕ ٹیٖن راتھ تام 1500 اوس، سُے ووتُے 3500۔ ووتا؟ یِہوٚے چھِ قحط سٲلی ہٕنٛز مثال۔ ییٚلہِ اَپٲرۍ آیہِ درٛۄجر گژھِ، وَن سا غریٖب کَرِ کیٛاہ؟ ہے، مَرِ نہ سا اِنسان۔ ییٚلہِ یورٕ 1000 رۄپیہِ اوس دۄہَس خرچہٕ زینُن، 1500 ٲسۍ خرچہٕ، گژھِ کیٛاہ جمع؟ یی کپٲرۍ؟ یۄس یہِ سیرِ گٲڑۍ ژٕ راتھ اوسُکھ 25,000 اَنان، سۄے ؤژھ 35,000۔ یُسُے سیٚکہِ پیر ژٕ 2500 اوسُکھ اَنان، سُے ووت 11,000۔ یُسُے ژٔشتٕر کوینٹل ژٕ راتھ تام اوسُکھ 6500 اَنان، سُے ووت 8500۔ ہاں؟ یہِ کیٛاہ چھُ؟ ہے، یہِ چھَنہٕ حظ قحط سٲلی ہٕنٛز اعمال؟ یہِ چھَنہٕ حظ بربٲدی ہٕنٛدۍ اعمال؟ یہِ چھُنہٕ حظ میانہِ جوانا؟ ژےٚ کیٛازِ چھُے نہٕ سمجھ تران؟ یِم احادیث مبارکہ چھِ بیان کٔرمٕتۍ از برونٛٹھ 1400 ؤری جناب محمد۔ وۄنۍ کُس چھُ بہتر؟ تأمرون بالمعروف۔ تأمرون اللہ۔ دوٚپُن، بہتر ہا چھُ سُے ییٚمۍ اِنسانس نیکی ہٕنٛز دعوت دِژ۔ ییٚمۍ اِنسانس نیکی ہٕنٛز دعوت دِژ۔ اوے کوٚر رسول کریم صلی اللہ علیہ وسلم بیان، فرمووُکھ، ساروی کھۄتہٕ بوٚڑ مُجٲہِد چھُ سُے، ییٚمۍ اکھ اِنسان بُرٕ کامیو نِش بچو اور نیک کامٮ۪ن کُن لوگُن۔ سبحان اللہ۔ اکھ اِنسان بُرٕ کامیو نِش بچو اور نیک کامہِ ہٕنٛز دِژنس دعوت، نمازن ہٕنٛز دِژنس دعوت، قرآنٕچ دِژنس دعوت۔ نفس گوٚو نہٕ غٲلب۔ اوے ووٚن میٲنۍ امام احمد رضا خان فاضل بریلوی علیہ رحمت رضوانن، دوٚپُن، رضا نفس دشمن ہے، دم میں نہ آنا۔ دوٚپُن، اے رضا، یِہوٚے نفس ہا چھُے ژےٚ گۄناہ کرناوان، یِہوٚے نفس ہا چھُے بدکٲری کرناوان، یِہوٚے نفس ہا چھُے بے حیٲیی کرناوان، یُتھ نہٕ أہٕنٛدِس زالس منٛز آیِکھ، یُتھ نہٕ أہٕنٛدِس نفسہٕ سٕنٛدِس زالس منٛز یِکھ۔ اے جوانا، تنہٲیی منٛز ییٚلہِ بیہکھ، نفسس سۭتۍ کٔرزِ محاسبہ۔ نفسس سۭتۍ کٔرزِ محاسبہ۔ میانیو جوانو، میانیو عزیزو، از ہا چھِ أسۍ لُکہٕ کھٮ۪وان۔ پتہٕ چھِ آسان یپٲرۍ دِوان دم، أسۍ چھِ دستگیٖری تہٕ أسۍ چھِ فلٲنی، أسۍ چھُ، میون جوان چھُ نہ جانے کم کم دم دِوان۔ مےٚ دوٚپ، میانہِ بایہِ، میانہِ پیٖرٕ، میانہِ جوانہٕ، میانہِ دوستا، گۄڈٕ دِتا نظر، ژےٚ ما چھُتھ کٲنٛسہِ ہُنٛد حق؟ مےٚ کَرے بار بار تۄہہِ بیان، مومِن گوٚو سُے، ییٚمۍ وعدٕ کوٚر، پتہٕ یہِ وعدٕ مُکمل۔ وعدٕ کوٚر، وعدٕ کٔرِتھ گژھِ وعدٕ نِباوُن۔ اس لیے أسۍ چھِنہٕ اَتھ وعدس پٮ۪ٹھ تہِ برابر۔ أسۍ چھِ أکِس اکھ وعدٕ کالہٕ تھاوان، صُبحس چھِ بیٛاکھ وعدٕ تھاوان۔ أسۍ چھِ أکِس اکھ وعدٕ دِوان، کٲلۍ کٮ۪تھ چھِ بیٛاکھ دِوان۔ پتہٕ چھُ وقت یہِ واتان کہِ أمِس اِنسانس ییٚلہِ پتہٕ فون کران، یہِ چھُ پتہٕ یا تھٲوِ سُچ آف، نتہٕ کرِ أمۍ سُنٛد نمبرٕے بلیک لسٹس۔ مےٚ دِژ معٲفی۔ یِم زن معاملات وٕنکٮ۪ن سپدان، حضور علیہ الصلوۃ والسلام کوٚر بیان، دوٚپُن، ییٚلہِ ہا اُمتس منٛز ناپ تولس منٛز کیٛاہ یی کرنہٕ؟ کمی کرنہٕ۔ تتھ قومس چھُ عنقریب آسان کمیُک خطرٕ؟ قحط سٲلی۔ کمیُک؟ قحط سٲلی ہُنٛد۔ بیٚیہِ کیٛاہ؟ دوٚپُن، حکمرانی کی زیادتی کا شکار ہو جاتے ہیں۔ پتہٕ چھِ تِمن پٮ۪ٹھ تِمے گژھان مسلط، یِم تِمن پٮ۪ٹھ کیٛاہ چھِ کران؟ زیادتی چھِ کران، ظُلُم چھِ کران۔ یہِ دپان، میانہِ خدایا، یتھ کیٛاہ گوٚو؟ رب چھُ دپان، خدایس کتھ چھُکھ ونان؟ ژٕ وَن پننِسٕے پانس۔ ژٕ وَن پننِسٕے پانس، مےٚ کُن مہٕ گژھ ژٕ رجوع۔ ییٚمۍ پنُن پان پرزنوو۔ من عرف نفسہ، ییٚمۍ پنُن پان پرزنوو، جوانو، تٔمی ہا پرزنوو ذاتِ پاکِ حضرت۔ ژےٚ نے پننُے پان چھُے وُنہِ فِکرِ توٚرمُت، بہٕ آس کتہِ، مےٚ گژھُن کوٚت چھُ۔ ژےٚ نے وُنہِ پننُے پان چھُے توٚرمُت فِکرِ۔ مےٚ یہِ أچھ دِژ تہٕ دِژنم کٔمۍ؟ مےٚ یہِ کَن دیُت تہٕ دیُتنم کٔمۍ؟ مےٚ یہِ وجوٗد دیُت تہٕ دیُتنم کٔمۍ؟ مےٚ یہِ باڈی دِژ تہٕ دِژنم کٔمۍ؟ ژےٚ نے پننِسٕے پانس چھُے توٚگمُت وُنہِ محاسبہ کرنہٕ۔ ژٕ چھُکھا درٛامُت یپٲرۍ رب ژھانٛڈنہِ؟ رب چھُے دپان، اگر بہٕ چھُس ژےٚ ژھانٛڈان، تو اپنے وجود میں آ کر مجھے دیکھ لو گے۔ سبحان اللہ۔ ژٕ وٕچھکھ مےٚ پننِسٕے پانس منٛز۔ بہٕ چھُسے نہٕ بیٚیہِ کُنہِ جایہِ۔ اوے کوٚر قرآنِ کریٖمن بیان۔ دوٚپُن، "نحن اقرب الیہ من حبل الورید۔" رب چھُے دپان، بہٕ چھُسے شاہ رگو کھۄتہٕ تہِ، مگر ژھانٛڈ، مگر ژھانٛڈ۔ ییٚلہِ ژٕ ژھانٛڈکھ، بس، ژےٚ کیٛاہ سا یی اتہِ لبنہٕ؟ پٔزۍ پٲٹھۍ۔ ژےٚ گژھی پٔزۍ پٲٹھۍ اتہِ عیاں سورُے، مگر ییٚلہِ ژٕ ژھانٛڈکھ۔ ییٚلہِ ژٕ ہُپٲرۍ نیرو، دم دِمو، أنٛدرٕ ییٚلہِ وٕچھو، سُہ خٲلی۔ أنٛدرٕ ییٚلہِ وٕچھو، سُہ خٲلی۔ دم دیُن ما چھُ سہلٕے؟ اہن حظ، دم دیُت میٲنۍ امام احمد رضا خان فاضل بریلوی علیہ رحمہ۔ أمۍ دِژ گۄڈٕ کرٛٮ۪کھ، دوٚپنس، "رضا نفس دشمن ہے، دم میں نہ آنا۔" دوٚپنس، "رضا، دٔچھُن کھووُر نہ گٔژھِو کینٛہہ، گۄڈٕ وٕچھ زِ پننِسٕے وجوٗدس۔" اے امام احمد رضا خان فاضل بریلوی علیہ رحمہ فرماوان، دپان، مےٚ ہسا دوٚپ پننِسٕے نفسس، دوٚپُن، اگر یہِ دُشمن چھُے، سُہ چھُے نہٕ اورٕ یورٕ کُنہِ، سُہ چھُے ژےٚ پننِسٕے وجوٗدس منٛز۔ گۄڈٕ مارُن ژٕ یِہوٚے دُشمن، گۄڈٕ مارُن ژٕ یِہوٚے دیو، گۄڈٕ مارُن ژٕ یِہوٚے شیطان۔ ییٚلہِ اتھ منٛز کامیاب گژھن، تو کامیاب ہی ہے۔ ییٚلہِ نہٕ أنٛدرٕ دیوٕے موٗد، ییٚلہِ نہٕ أنٛدرٕ دیوٕے موٗد، یہِ چھُ درٛامُت بیٚیِس جِن کَرنہِ۔ گۄڈٕ چھُنہ پننُے جِن مارُن۔ ہاں؟ گۄڈٕ چھُنہ پننُے جِن قابوٗ کرُن۔ گۄڈٕ چھُ پننِسٕے جِنس کرُن لاکم۔ ییٚلہِ یہِ جِن لاکمہِ منٛز یِیہِ، میانہِ جوانا، ژٕ چھُکھ دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ مےٚ دیٖزیو معٲفی، خبر ٹیٚٹھ ما لگہِ کٲنٛسہِ کتھ، تتھ چھُس نہٕ بہٕ ذِمہٕ وار کینٛہہ۔ اللہ تعالیٰ کران بیان، دپان، میانہِ جوانہٕ، میانہِ عزیٖزٕ، میانہِ بایہِ، دم دِنۍ چھِ سہل۔ دم دِنۍ چھِ سہلٕے، مگر دمس پٮ۪ٹھ گژھِ انسان وُترُن تہِ۔ کیازِ؟ یُس دم دی، سُے چھُ کھوژن وول آسان کٔمِس؟ کیازِ یِمن چھُنہ پرزنومُت آسان کُس؟ آ، یِم چھِ درٛامٕتۍ ژھانٛڈنہِ ذاتِ ذوالجلال حضرت، یِم چھِ ژھانٛڈنہِ درٛامٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ترٛیٚیِم چیٖز کوٚرُکھ بیان، فرمووُکھ، ییٚلہِ لُکھ مالس زکوٰۃ دِنۍ کرن بنٛد۔ ییٚلہِ کانٛہہ قوم مالس کرِ زکوٰۃ دِنۍ بنٛد، جناب محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، تو اللہ تعالیٰ آسمان سے بارش کو روک دیتا ہے۔ اللہ۔ از حض چھِ پریڈکشن دِتھ تہِ پتہٕ نہٕ روٗدٕے پٮ۪وان۔ اوترٕ دِژیکھ پریڈکشن، دوٚپُکھ روٗد پیٚیہِ تہٕ شیٖن پیٚیہِ پٮ۪وان۔ رب دپان، یہِ کیٛاہ پیٚیہِ؟ ییٚلہِ نہٕ مالس کیٛاہ یی دِنہٕ زکاتٕے، یِمن مالدارن زکات کھسہِ ہے، تِمو تھوٚو مال جمع کٔرۍ کٔرۍ، مگر مالس زکات دِژٕکھ نہٕ کینٛہہ، پننہِ پراپرٹی زکات دِژٕکھ نہٕ کینٛہہ، رب سٕنٛدِ وتہِ منٛز خرٕچ کوٚرُکھ نہٕ کینٛہہ۔ ترٛٲیِو وٕنکٮ۪ن پننٮ۪ن چندن اتھٕ، وٕنکٮ۪ن چھُ موقعہٕ رب سٕنٛدِ بارگاہہِ منٛز دِنہٕ خٲطرٕ۔ یِمے 10، 20، 50، 100، یِہوٚے چھُ بکار میانہِ جوانا، باقٕے چھُ سورُے فٲنی۔ اتھ ترٛٲیِو اتھ پیٹہِ مٲلۍ سٕنٛدِ نٲیہِ، ماجہِ ہٕنٛدِ نٲیہِ، رب سٕنٛدِ نٲیہِ دٮ۪و، اللہ تعالیٰ کرِ تُہُنٛد مال قبول۔ فرمووُکھ عطا، ییٚلہِ لُکھ دِن مالس زکات دیُن گژھِ بنٛد، لُکھ دِن نہٕ مالس زکات کینٛہہ۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، فرمووُکھ، آسمان پٮ۪ٹھ گژھِ روٗد بنٛد، پیٚیہِ نہٕ زٔمیٖنس پٮ۪ٹھ روٗد۔ وۄنۍ یُس ژٕ وٕچھان چھُکھ گاہے بگاہے روٗد پٮ۪وان، اے میانہِ محبوبہ، تیٚلہِ کیٛازِ پٮ۪وان؟ دوٚپُن، اللہ تعالیٰ چھُے فرماوان، اور اگر زمین پر چوپائے نہ ہوتے تو آسمان سے پانی کا ایک قطرہ بھی نہیں اترتا۔ وۄنۍ اگر ژٕ یہِ روٗد چھُکھ وٕچھان، گاہے بگاہے پٮ۪وان، یہِ نا با چھُ چانیو عملو پٮ۪وان، یہِ چھُے رۄبس یِمن جانورن کُن نظر۔ یہِ چھے خدایس یِمن چوپاین کُن نظر آسان، یِمن نیٚدبانٮ۪ن کُن نظر آسان، یِمنٕے وٕچھِتھ چھُے خدا یہِ زٔمیٖنس پٮ۪ٹھ کیٛاہ ترٛاوان۔ دپان چھِ، اگر نہٕ یِم چوپایہِ آسانٕے، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ نا با وسی آسمان پٮ۪ٹھ اکھ رُدٕ قطرٕ تہِ کینٛہہ۔ وٕنکٮ۪ن چھُ میون بوے، میون مول، میون دوست، میون رفیق دعا منگناوان، مولانا ناش، مولوی صٲبا دعا کر تہٕ رحمتُک روٗد گوٚژھ پیوٚن۔ دعا تہِ منگنہٕ یِوان، تمام چیٖز کرنہٕ یِوان، مگر عرشِ مجیٖد پٮ۪ٹھ نہٕ روٗد وسان۔ مےٚ دوٚپ، مولا، دلیٖل کیٛاہ گٔے؟ دوٚپُن، زکات دِنۍ ہا گٔے بنٛد۔ مالس گٔے۔ حضورو فرموو، ییٚلہِ مالس زکات دِنۍ بنٛد گژھِ، آسمان پٮ۪ٹھ وسہِ نہٕ روٗد۔ پتہٕ کیٛاہ فرموو؟ ژوٗرِم چیٖز، حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، یہ کہ جب لوگ اللہ اور اس کے رسول کے عہد و پیمان کو توڑ دیتے ہیں، ییٚلہِ لوٗکھ قرآنس خلاف گژھن، ییٚلہِ لوٗکھ نبی پاکس خلاف گژھن، تُہُنٛد عہد و پیمان مانن نہٕ کینٛہہ، تٔمۍ سُنٛد فرمان مانن نہٕ کینٛہہ۔ اہن حض، میانہِ محبوب علیہ الصلوۃ والسلام دوٚپُن، او اللہ تعالیٰ ان پر، ان کے علاوہ لوگوں میں سے کسی دشمن کو مسلط کر دیتا ہے۔ پتہٕ چھُ امی قومہٕ منٛز کانٛہہ دُشمنا نیران۔ مسلمانوٕے منٛز چھُ نیران دُشمن۔ اہن حض، یہِ کیٛاہ کران؟ وہ جو کچھ ان کے پاس ہوتا ہے، یہِ کینٛژھا یِمن نِش آسان چھُ، تہِ چھُ ژوٗرِ۔ دپان، پھلٲنی گرس گٔے ژوٗر۔ مےٚ دوٚپمَس، یہِ ژوٗر آسہِ نہٕ دٔچھُن کھووُر کُنہِ کُے، یہِ آسہِ أتی چونُے ہمسایہِ۔ یہِ آسہِ تٔمۍ سٕے۔ اہن حض، مےٚ کتہِ چھِ پتہ کٔمِس کوس کِس مکان وٲلِس کپٲرۍ چھِ اینٹری، کپٲرۍ چھُس اژُن، کپٲرۍ چھُس گژھُن، طبیلہٕ کپٲرۍ چھُس، ہاں، سۄن کتٮ۪تھ چھُس، پونٛسہٕ کتٮ۪تھ چھِ، شنٛگن کتھ کمرس منٛز چھُ، یہِ کٔمِس چھِ پتہ؟ ہے، یہِ ہسا چھُ أمۍ سٕے پتہ یُس أمِس قریب، یُس اُہُنٛد گرٕ دۄہس منٛز زٕ ترٛےٚ پھیرٕ کران، یُس أمِس واچس روزان چھُ، اما یہِ کتٮ۪تھ چھُ تھاوان؟ ییٚلہِ راتھ گٔے، ژوٗر گٔے، یہِ چھُ تٔتھۍ کمرس اژان۔ چھُنہ بیٚیہِ کُنہِ کمرس ما گژھان؟ یہِ کیٛازِ ڈایریکٹ گژھان اوٚتُے؟ گوٚو أمِس چھِ پتہ۔ أمِس چھِ دپان، ییٚلہِ عہد و پیمان پھٹن کٔمۍ سٕنٛدۍ؟ ییٚلہِ نبی ہا فرماوان صلی اللہ علیہ وسلم، دوٚپُن، مہ دِیِو کٲنٛسہِ دھوکہٕ۔ مگر دپان، سہلٕے چھُ، کینٛہہ چھُنہٕ پرواے۔ حضور ہا فرماوان صلی اللہ علیہ وسلم، دوٚپُن، مہ کٔرِو وعدٕ خلٲفی۔ دپان، سہلٕے چھُ، وَلہٕ کینٛہہ چھُنہٕ پرواے۔ حضور ہا فرموو صلی اللہ علیہ وسلمو، مہ کٔرِو نکاح درٛوگ، مہ کٔرِو نکاح درٛوگ۔ اگر کرُن چھُ، تیٚلہِ کٔرِو خانٛدر سستہٕ۔ دپان، سہلٕے چھُ، یہِ چھُ ؤریَس منٛز اَکہِ لٹہِ آسان۔ یہِ چھُ ؤریَس منٛز۔ لُکھ تٔگۍ أمِس خۄش کرناوٕنۍ، یہِ دِزِ معٲفی۔ لُکھ تٔگۍ اَسہِ، یہِ چھُ بَجَن گاڑٮ۪ن منٛز پھیران، مگر یہِ نہٕ پَنُن پونٛسہٕ، یہِ کٔمۍ سُنٛد؟ یہِ چھُ لُکہٕ ہُنٛد پونٛسہٕ۔ ہے، ہُمۍ سے پونٛسہٕ دارَکھ، أمِس کیٛاہ؟ سہلٕے چھُ۔ چلہِ۔ پننہِ جہالت سۭتۍ اور پننہِ تگن گری سۭتۍ چھُ یہِ أمِس تہِ وعدٕ خلٲفی۔ یِم زن واقعات گژھان چھِ وٕنکٮ۪ن سماجس اندر۔ مگر یہِ کٔمۍ سُنٛد عہد و پیمان چھُ یہِ پھٹراوان؟ یہِ چھُنہٕ أمِس واتناوان نۄقصان، بلکہِ یہِ چھُ نۄقصان پٲرۍ پانس واتناوان۔ دنیا میں تو کتنی دیر رہے گا؟ کۭتِس کالس روزِ؟ ؤریَس، 10 ؤرین، 100 ؤریَس، 50,000 ؤرین، کۭتِس کالس؟ ٲخٕر چھُ ییٚمہِ دُنیا نیرُن۔ فرموو نبی پاک علیہ السلام، دوٚپُن، اگر کانٛہہ کٲنٛسہِ ہُنٛد حق دایہِ نا، حق کھیٚیَس، پتہٕ کرِ نہٕ سُہ معاف تٔمِس، سُہ دَپٮ۪س، نہ، مےٚ کوٚرمَس نہٕ معاف، یہِ کیٛازِ آسہِ نہٕ اَکٕے رۄپَے، یہِ کیٛازِ آسہِ نہٕ دَہے پونٛسہٕ، معاف کَرٮ۪س نہٕ کینٛہہ۔ قیامت کہِ دۄہ یی اَننہٕ، یہِ کَرِ کھڑا۔ ییٚتہِ یی نا حق وٲلِس حق دِنہٕ۔ وَن سا ہے، کٲنٛسہِ ما چھِ معاملات؟ اہن حظ۔ میانہِ رۄبا، یہِ دارِ مےٚ فلٲنی پونٛسہٕ، مگر أمۍ نہ حظ دِتی نہٕ مےٚ۔ مےٚ نہ حظ بخشُمے نہٕ أمِس دُنیاہَس منٛز۔ چون چھُ قانوٗن۔ بہٕ وٕچھٕ از کُس فٲصلہٕ کرِ ذاتِ پاکہِ حضرتِ رب۔ دَپہِ تیٚلہِ نظر دِیِو أہٕنٛدٮ۪ن نامہ اعمالن۔ ییٚلہِ نامہ اعمالن نظر یی دِنہٕ، دَپٮ۪س، خۄدا صٲبا، اَتہِ چھُنہٕ یِہوٚے یوت کینٛہہ، اَتہِ چھِ واریاہ، اَتہِ چھُنہٕ نیٖکٮ۪ن ہُنٛد کانٛہہ نیبو نِشانہ۔ اچھا، وۄنۍ کیٛاہ کروس؟ رب دَپہِ، دِیِو وۄنۍ ییٚمِس، ییٚمۍ سُنٛد أمۍ حق کھیوٚمُت چھُ۔ اہن حظ، ییٚلہِ أمِس دِنہٕ نظر، دوٚپُن، دِیِو أمِس ما چھُ کانٛہہ گۄناہ، کانٛہہ تَمہِ آیہِ، سُہ گۄناہ تُلِو، سُہ بدکٲری تُلِو، تَمیُک سزا تُلِو، سُہ ترٛٲیِو أمِس، ییٚمۍ سُنٛد أمۍ کیٛاہ چھُ کھیوٚمُت؟ حق کھیوٚمُت۔ فرماو، ہُمۍ سُنٛد گۄناہ ییٚلہِ ییٚمِس ترٛاونہٕ اور یی بٕتھِ کھٔکھرِ کوٚت واتناونہٕ؟ اگر وۄنۍ ییٚمِس نیکی آسن، اللہ تعالیٰ فرمایس، یِم أمِس نیکی چھو، یِم تُلِو سارے، یِم ترٛٲیِو ہُمِس، ییٚمۍ سُنٛد أمۍ کیٛاہ چھُ کھیوٚمُت؟ گوٚو، یہِ چھُ دۄنوٕیو طرفہٕ پریشان۔ کتہِ؟ محشر کِس مٲدانس منٛز۔ وۄنۍ دَپکھ ژٕ تٔتی وٕچھو، تتہِ چھُ خطرناک، خطرناک منظر۔ تتہِ دَپکھ ژٕ ظٲہرا مےٚ چھُ بے حسی منٛزٕے سزا۔ تتہِ آسہِ نہٕ پتہ انسانس۔ نہ، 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 تمہِ وِزِ روزِ یپارے۔ یہِ آسہِ باضٲبطہٕ أمِس پتہ، مےٚ چھُ سزا چلان۔ أمِس حظ وسہِ پوش، یہِ دی کرٛٮ۪کہٕ۔ یہِ دَپہِ، میانہِ ربا، مےٚ کر تہٕ ییٚمہِ عذابہٕ منٛزٕ نٮ۪بر، لیکن اس کی آواز۔ یہِ آسہِ واریاہ خطرناک عذاب۔ ژٕ دَپکھ تَتہِ، بہٕ کَتھ آیَس دُنیاہَس؟ اَوَے ٲسۍ بُزرگانِ دیٖن تھرِ تھرِ منٛز آسان۔ ییٚمِس شاہی جیلان سۭتۍ أسۍ دعویٰ چھِنا دِوان، سُہ اوس اَکہِ دۄہ خانہ کعبَس کران طواف۔ کیٛاہ اوس کران؟ اَتی رٔٹٕن خانہ کعبٕچ گِلاف، اَتی چھُ وَدان۔ ییٚلہِ وَدان وَدان گوٚو، اَتہِ آو شخصا، دوٚپنَس، "ژٕ ما حظ چھُکھ شاہی جیلان؟" دوٚپنَس، "آ۔" دوٚپنَس، "تُہۍ کیٛازِ چھِو ییٖتۍ وَدان؟" دوٚپنَس، "قیامتُک منظر چھُم یاد پٮ۪وان۔ قیامتُک منظر چھُم، اللہ، روزِ محشرُک مٲدان چھُم یاد پٮ۪وان۔" ییٚلہِ شاہی جیلان وَدِ، ییٚلہِ شاہی جیلانس اوس وَسہِ، ییٚلہِ شاہی جیلان اَمہِ آیہِ عاجزی تہٕ انکساری کرِ، مجھے بتاؤ، شاہ جیلان کے مرید کو کتنا خوف ہونا چاہیے۔ اس لیے میانیو عزیزو، میانیو جوانو، میانیو بھایو، مہ کٔرِو غلط پٲٹھۍ استعمال پنُن پیٖر کٲمل۔ مہ کٔرِو پنٕنۍ اولیاء غلط پٲٹھۍ استعمال۔ أسۍ کرو گۄناہ تہِ، پتہٕ دپو سہلٕے چھُ۔ أسۍ کھٮ۪مو لُکہٕ ہُنٛد حق تہِ، پتہٕ دَپو وَلہٕ سہلٕے چھُ۔ أسۍ کرو بُرٲیی تہِ، پتہٕ دَپو وَلہٕ سہلٕے چھُ۔ أسۍ چٮ۪مو شراب، پتہٕ دَپو وَلہٕ سہلٕے چھُ۔ کیٛاہ چھِ؟ پتہٕ چھُ اللہ تعالیٰ یِمنٕے منٛز اکھ دُشمن یِمن مسلط کران۔ ییٚلہِ نہٕ یِم عہد و پیمان مانن، وحدہ لا شریک خداے سُنٛد، پتہٕ چھُ رب یِمنٕے منٛز اکھ دُشمن کران مسلط، یُس أمِس پتہٕ سٮ۪من سڑکہِ پٮ۪ٹھ چھُ کیٛاہ گریبانس تھپھ دِوان، یُس پتہٕ أمِس سٮ۪من سڑکہِ پٮ۪ٹھٕے چھُ پوس تہِ والان، گام گوٚو جمع، دٔلیٖل کیٛاہ، وجہ کیٛاہ، ہتا اَتہِ حظ گوٚو یہِ مسلہٕ، اَتہِ حظ اوس ہُہ مسلہٕ، اَتہِ حظ اوس ہُہ مسلہٕ۔ مگر میانہِ بایہِ، ژٕ وَن تہٕ، یہِ ما کوٚرُے ژےٚ پروردگارن؟ ربنا ظلمنا انفسنا وان لم تغفر لنا۔ یا پتہٕ چھُ انسان پٲٹھۍ پانس پانے ظلم کران، ورنہ چھُنہٕ رب کٲنٛسہِ ظلم کران۔ رب چھُ پردے کران، رب چھُ پردے کران۔ غلطی کٔمِس چھےٚ گژھان؟ ہر کٲنٛسہِ چھِ گژھان، ہر کانٛہہ چھُ غلطی منٛز گوٚمُت سوار، لیکن پتہٕ چھُ غلطی کٔرِتھ کیٛاہ؟ توبہٕ کرُن، استغفار کرُن اللہ تعالیٰ سٕنٛز بارگاہ۔ یہِ گوٚو ژوٗرِم چیٖز۔ پوٗنٛژِم چیٖز فرمو محمد رسول اللہ، یہ کہ جب ان کے حکمران اللہ تعالیٰ کی کتاب کے مطابق فیصلے نہیں کرتے، ییٚلہِ نہٕ زِٹھۍ کرن کتھ متعلق فٲصلہٕ؟ قرآن مطابق۔ ییٚلہِ نہٕ مول کرِ قرآن حدیث مطابق کیٛاہ؟ فٲصلہٕ۔ پتہٕ کیٛاہ کرو؟ فرمو، پتہٕ کیٛاہ گژھِ؟ فیصلے نہیں کرتے اور اللہ نے جو نازل کیا ہے اس کو اختیار نہیں کرتے۔ یہِ خداین حکم نازل کوٚر، تہِ کوٚر نہٕ تِمو اختیار کینٛہہ، تو اللہ تعالیٰ ان میں پھوٹ اور اختلاف ڈال دیتا ہے۔ تیٚلہِ چھُ تتھ قومس کیٛاہ گژھان پانہٕ ؤنۍ؟ مسلماننٕے چھُ مسلمانس سۭتۍ کیٛاہ گژھان؟ ہے، ہُم سۭتۍ گٔے ییٚمِس سۭتۍ لڑٲے، ییٚمِس گٔے ییٚمِس سۭتۍ لڑٲے، پانہٕ ؤنۍ ووٚتھ فتنہٕ تہٕ فساد، پانہٕ ؤنۍ گٔے لڑٲے، اختلاف آ گٔے۔ کیٛازِ؟ قرآن تہٕ حدیث مطابق نہ چھُنہٕ فٲصلہٕ گژھان۔ از کیٛاہ چھُ یِوان؟ رسوخ۔ از چھُ یِوان وٕچھ، فلٲنی چھُ فلٲنی بنگلس منٛز روزان، اوٚتُے گژھان، اَتٮ۪تھ میلٮ۪م کینٛژھا۔ ہے، یا چھِ غلط کمٲے أمِس، اور ما گژھ۔ یا چھُے غلط سرمایہِ، اور ما گژھ۔ أمِس کیٛاہ تَتھ سۭتۍ؟ أمِس ییٚلہِ چندس 1000 بنیو، نٹہٕ بتا بنیو، ووٚتھ تہٕ درٛاو۔ أمِس کیٛاہ ہُہ چھُ؟ لُکھ چھِ گوٲہی تہِ دِوان، مگر یہِ چھُ توتہِ گژھان۔ مےٚ دیٖزِ معٲفی۔ لُکھ چھِ گوٲہی تہِ دِوان، مگر یہِ چھُ اور توتہِ گژھان۔ ہتا یہِ چھُ بدکار سُنٛد گرٕ، اور ما گژھ۔ اَدٕ یہِ چھُ گژھان، أمِس کیٛاہ دَپہِ؟ أمِس ہے پانَس چھُ بَنان۔ ہے وَلا یَپٲرۍ ہے چھُ غریٖب بِچور، یا أمِس اوس 10 دۄہ پیاران، رٮ۪تھ پیاران، أہٕنٛدۍ تہِ کھٮ۪تہٕ بَتہٕ پھوٚلَے، دَپان، میٛٲنِس غریٖب گرَس منٛز تہِ۔ نہ، نہ، مےٚ چھُے نہٕ ٹایم۔ مےٚ چھُے نہٕ، کیٛازِ؟ اَتہِ نہ میلہِ چندسٕے تہٕ نہ میلہِ دَنسٕے۔ تیٚلہِ کیٛاہ؟ اَتہِ چھُ ہاکَس سۭتۍ بَتہٕ پھوٚلا۔ یہِ دیٖزیو معٲفی میٛانہِ یارا، میٛانہِ جوانا، میٛانہِ بایا، یہِ نہ چھُنہٕ روزوُن۔ حضور علیہ السلام ٲسۍ دۄہے منٛگان دعا، اللہم امتنی مسکینا، خدایا مےٚ تُلزِ مسکیٖنن منٛز۔ بہٕ گوٚژھُس مسکیٖنن منٛز آسُن۔ عائشہ، کیٛازِ حظ؟ اے عائشہ، ییٚلہِ جنتس جنتی گژھن، تَمہِ ساتہٕ آسن مسکیٖنن گٔمٕتۍ 40 ؤری جنتس منٛز دٲخل گٔمتِس، مگر مالدارن آسہِ حساب ہٮ۪وان ذاتِ پاکہِ حضرتِ۔ تو وقت کیو میانیو عزیزو، میانیو بزرگو، وۄنۍ کُس چھُ بہتر درجہِ ایمانُک؟ اگر کانٛہہ بُرٲیی وٕچھِ، کَمہِ سۭتۍ رُکایہِ؟ اگر وۄنۍ بُرٲیی وٕچھِ، کَمہِ سۭتۍ رُکایہِ؟ اگر نہٕ طاقت اَتھ سۭتۍ آسٮ۪س، تیٚلہِ کَمہِ سۭتۍ رُکایہِ؟ حضور علیہ الصلوۃ والسلام کوٚر بیان، اگر نہٕ اَتھ سۭتۍ تہِ رُکٲیِتھ ہٮ۪کَکھ، دِلَس منٛز تھاو توتہِ اَمہِ چیٖزٕچ نفرت، بغض تھاو اللہ، مگر أسۍ چھِنہٕ نہ ہُے کران، نہ یی کران۔ از چھُ شرابنہِ سۭتۍ یِوان دوستان تھاونہٕ۔ معٲفی۔ از چھُ چرس کٕنن والٮ۪ن سۭتۍ، بنٛگہِ چٮ۪ن والٮ۪ن سۭتۍ یِوان کیٛاہ تھاونہٕ؟ دوستان۔ میانہِ یارا، ادا کوٚر منع خدایَن تہٕ خدایہِ سٕنٛدِ رسوٗلن۔ اللہ تعالیٰ ونان، ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا۔ اوے کوٚر میٲنۍ نبی پاک علیہ الصلوۃ والسلام بیان، فرمووُکھ، اے میانیو صحابو، دوٚپنکھ، وتن پٮ۪ٹھ مہٕ ٲسِو بیٚہوان۔ حضور علیہ السلام کوٚر بیان، إياكم والجلوس في الطرقات۔ دوٚپنکھ، میانیو یارو، وتن پٮ۪ٹھ مہٕ ٲسِو بیٚہوان، وتن پٮ۪ٹھ مہٕ ٲسِو بیٚہوان، پیٚنٛجہِ مہٕ ٲسِو لاگان۔ صحابو کوٚر عرض، یا رسول اللہ، امہِ بغٲر چھُنہٕ کانٛہہ چارے، تیٚلہِ کیٛاہ کرو؟ حضور علیہ السلامو فرمونکھ، ییٚلہِ وۄنۍ بِہُنُے چھُو، تیٚلہِ ٲسِو وتہِ ہُنٛد حق کران ادا۔ تیٚلہِ ٲسِو وتہِ ہُنٛد حق کران ادا۔ صحابو کوٚر عرض، اے نبی اللہ، وتہِ ہُنٛد حق کیٛاہ حض چھُ یا رسول اللہ؟ فرمون، غض البصر، پننہِ چشمہٕ ٲسِو تراوان بۄن کُن۔ اگر وۄنۍ وتہِ پٮ۪ٹھ بِہُنُے چھُو، تیٚلہِ ٲسۍزیو پننہِ چشمہٕ تھاوان۔ أسۍ ییٚلہِ وتہِ پٮ۪ٹھ بیٚہوان، أسۍ چھِ وٕچھان کُس آو تہٕ کُس۔ اگر وۄنۍ سانہِ ماجہِ بیٚنہِ وتہِ پٮ۪ٹھٕے اوس کُنہِ جایہِ آب پٮ۪وان اَنُن، یہِ چھَنہٕ بِچٲر نیران تَمہِ ساتہٕ۔ دوٚپمَس، کیٛازِ؟ دوٚپُن، اَتہِ چھِ لُکھ ہٕنٛدۍ مرد آسان اَتٮ۪تھ۔ مےٚ چھِ شرم یِوان۔ أمِس چھِ پٮ۪وان بِچارِ زٕ ترٛےٚ پھیرٕ کَرٕنۍ، مگر أسۍ چھِس نہٕ دِوان نیرنہٕ۔ وۄنۍ ما چھِ أسۍ پنُن حق ادا کران؟ أسۍ ما چھِ وتہِ ہُنٛد حق ادا کران؟ اس لیے کرے حضورو منعٕے، دوٚپُکھ، وتہِ پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان۔ اگر وۄنۍ بِہِو، تیٚلہِ ٲسِو وتہِ ہُنٛد حق ادا کران۔ کیٛاہ حض حق؟ وكف الأذى۔ فرمووُکھ، پننیو اتھو سۭتۍ ٲسۍ سلام کا اور آنکھیں نیچے رکھو اور وہ چیز تکلیف دہ چیز کو دور کرنا، یعنی ییٚمہِ چیٖزٕ سۭتۍ تکلیف آسہِ واتان، یہِ چیٖز ٲسۍزیو دوٗر کران۔ اور حضور علیہ الصلوۃ والسلام کوٚر بیان، ورد السلام، اور سلام کا جواب دیا کرو۔ اگر وتہِ پٮ۪ٹھ ٲسِو بیٚہوان، اگر کانٛہہ آسِوٕ سلام کران، أمِس کیٛاہ ٲسۍزیو دِوان؟ جواب۔ بیٚیہِ کیٛاہ فرمووُکھ؟ والأمر بالمعروف، بیٚیہِ ٲسۍزیو نیٖکٮ۪ن ہٕنٛز دِوان۔ کتہِ پٮ۪ٹھ؟ وتہِ پٮ۪ٹھ۔ اگر وۄنۍ بِہُنُے چھُ، کیٛاہ کیٛاہ فرمونُکھ؟ چشمہٕ ٲسۍزیو۔ اگر کانٛہہ بُرٕ چیٖز ٲسِو وٕچھان، یہِ ٲسۍزیو ڈالان، یہِ ٲسۍزیو ڈالان، تاکہِ یِنہٕ وٲلِس گژھِ نہٕ تکلیٖف واتُن۔ اور ترٛیٚیِم چیٖز فرمو نبی پاک علیہ الصلوۃ والسلامو، فرمووُکھ، سلامہِ ٲسۍزیو جواب دِوان۔ ژوٗرِم چیٖز فرمو، والأمر بالمعروف، فرمووُکھ، نیٖکٮ۪ن ہٕنٛز ٲسۍزیوکھ دعوت دِوان۔ ونهي عن المنكر، اور بُرٲیو نِش ٲسۍزیوکھ بچاوان۔ لیکن أسۍ ییٚلہِ وتہِ پٮ۪ٹھ کھڑا گژھو، اذان گٔے، تلا مےٚ وَن کُس کُس جوان چھُ اذان بوٗزِتھ مٔشیٖد اژان؟ وتہِ پٮ۪ٹھ چھُ کھڑا، یہِ نیرِ اَمی ساتہٕ گرٕ بتہٕ کھٮ۪تھ۔ کیٛازِ أمۍ چھِ تھٲومٕژ بانگ بتہٕ کھٮ۪نہٕ خٲطرٕ، نٮ۪ماز خٲطرٕ نہٕ۔ گرِ ییٚلہِ موج چھَس، یہِ چھِ ماجہِ دَپان، "موجی، شیر سا بتہٕ۔" موج چھَس دَپان، "وۄنۍ کَتہِ پوٚرُکھ بانگ؟" یعنی بانگ چھِ کَمہِ خٲطرٕ؟ بتہٕ کھٮ۪نہٕ خٲطرٕ۔ مےٚ دوٚپ، "موجی، یہِ نَے چھَنہٕ بتہٕ کھٮ۪نہٕ خٲطرٕ، بانگ چھِ نٮ۪ماز پرنہٕ خٲطرٕ۔" چھنا؟ وۄنۍ یِم جوان سڑکہِ پٮ۪ٹھ ٲسۍ کھڑا، یام اذان گٔے، اوٚتام چھُ گٲنٛٹہٕ وادن، اوٚتام چھِ 2 گٲنٛٹہٕ گٔمٕتۍ، 3 گٲنٛٹہٕ گٔمٕتۍ أتی کھڑا، مگر لیٹ گوٚو نہٕ کینٛہہ۔ یام أمۍ اذان بوٗز، یہِ ژوٚل، وۄنۍ کوٚت اوس یُن؟ مسجد کوٚت؟ وۄنۍ ما گوٚو وتہِ ہُنٛد حق؟ تیٚلہِ کیٛاہ اوس بِہُن؟ گرِ۔ مگر أسۍ چھِ تَمی ساتہٕ ژَلان، گژھان گرٕ، مگر اَسہِ اوس اَمہِ ساتہٕ یُن۔ ییٚمِس نِش یہِ بِہِتھ اوس، یہِ گوٚژھ ہا أمِس وَنُن اَمہِ ساتہٕ، "نہ، نہ، ژوٚلُکھ کوٚت؟ وۄنۍ پَرو گۄڈٕ نٮ۪ماز۔" گٔیے وَتہِ ہُنٛد حق ادا۔ حضرت رسول کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ وَتہِ پٮ۪ٹھ بیٚہوان ٲسِو، تیٚلہِ ٲسِو نیکی ہٕنٛز دعوت۔ متفق علیہ، بخاری منٛز تہِ حدیث مبارک، مسلمس منٛز تہِ چھُ حدیث مبارک۔ میانہِ جوانہِ، میانہِ عزیزٕ، وۄنۍ کۄس اُمت چھِ بہتر؟ حضور علی پروردگارن فرمو، "کنتم خیر امۃ اخرجت للناس"۔ دوٚپُن، یہِ اُمت چھِ تمام لُکو منٛز بہتر۔ کیٛازِ حض یا رسول اللہ؟ کیٛازِ حض اے پروردگار عالمین؟ دوٚپُن، "تأمرون بالمعروف"، یہِ ہسا چھِ لُکن دِوان دعوت کمِچ؟ "وتنہون عن"، بیٚیہِ چھِ لُکن بچاوان کمہِ نِش؟ اس لیے اسہِ تہِ پزِ لُکن دعوت دِنۍ کمِچ؟ نیکی ہٕنٛز۔ اور بُرٲیو نِش پزِ، مگر گۄڈٕ دِمو یہِ دعوت پننِس اہل و عیالس۔ کروا سٲری؟ انشاءاللہ۔ دِموا سٲری انشاءاللہ؟ گوٚو أسۍ وۄتھو صُبحس سُلہِ، مسجد پاکس منٛز یِمو اور نماز کرو باجماعت ادا۔ الحمدللہ، گاہے بگاہے چھُس بہٕ یتھ کوچس اندر مٔنٛزۍ مٔنٛزۍ کُنہِ ساتہٕ نماز پرنہِ یِوان، گاہے بگاہے۔ اوترٕ تہِ آس بہٕ اکہِ دۄہ شام پوٚر مےٚ ییٚتی، دِل گوٚو مےٚ خۄش، مےٚ وٕچھ لۄکٕٹۍ لۄکٕٹۍ جوان، لۄکٕٹۍ لۄکٕٹۍ پنٕنۍ بُزرگ دوس یار، یِم وٕچھ مےٚ باجماعت نمازِ مغرب ادا۔ دل خوش ہو جاتا ہے، چھُنا؟ الحمدللہ۔ بہٕ تھاوٕ اُمید انشاءاللہ، بہٕ تھاوٕ اُمید یِمن پننٮ۪ن باین پٮ۪ٹھ کہِ یِم بنن دٲعی انشاءاللہ۔ یِم اگر پننِس علاقس منٛز کٲنٛسہِ بے نمٲزۍ وٕچھن، أمِس تہِ انن کوٚت؟ مسجد پاکس۔ صُبحس گژھن بیدار، دوستن آسن فون کران، ہے ووٚتھ حض ہے فجرس پرُن۔ چھُنا دوست آسان، یار برادری چھِ آسان۔ صُبحس کوٚر فجرس فون اکھ أکِس۔ یہِ چھُنہٕ ہُمہِ ساتہٕ یوت کرُن فون، مگر اَمہِ ساتہٕ تہِ کرُس فون۔ ییٚلہِ صُبحٲے أمِس فون گژھِ، دَپہِ، "کیٛاہ دٔلیٖل؟" "فجرا ووت، وۄتھ تھوٚد، نماز چھَنا پَرٕنۍ؟" یہِ گژھِ ضروٗر مجبوٗر۔ اگر یہِ دَپہِ، "ہے، بیٚہہ، بیٚہہ، کیٛاہ؟" نہ، دَپہِ، "ہے، نا، وۄتھ، وۄتھ، وۄتھ۔ ژٕ کٔرۍ زِ دۄیہِ ترٛیٚیہِ لَٹہِ، ییٚلہِ دۄیہِ ترٛیٚیہِ لَٹہِ فون گژھِ، بہٕ کیٛاہ وَنہٕ؟" دَپٮ۪س، "ہے، ژےٚ نا دیُت مےٚ شۄنٛگنَے۔" بس، یہِ گژھِ ضروٗری کھڑا بیدار، احساس تہِ گژھِ ضروٗری۔ کٔرِوا صُبحُک ٹایم سٲری؟ انشاءاللہ۔ اکھ أکِس ٲسِو فون، بیٚیہِ ٲسِو اکھ أکِس وَنان، میسیج کران صُبحس سُلہِ ؤتھِتھ، "ہے وۄتھ نٮ۪مازا پَرو۔" شامَس، "ہے وَلہٕ نٮ۪مازِ گژھو۔" بس کوٚر فون، اَمہِ خٲطرٕ تہِ ٲسِو کُنہِ ساتہٕ فون۔ گوٚو یہِ فون تہِ بَنہِ تُہٕنٛدِ خٲطرٕ، اگر پَتہٕ رِچارٕج ترٛاوہَس تہِ، توتہِ بَنہِ یہِ نجاتُک ذٔریعہٕ۔ بَنہِ نا؟ بَنیا کِنہٕ نہٕ؟ گوٚو فونَس پٮ۪ٹھ تہِ ہٮ۪کو پنٛنٮ۪ن یارَن دوستَن کیٛاہ دِتھ؟ دعوت دِتھ۔ کَمِچ؟ نیکی۔ مگر ییٚلہِ نہٕ فونٕے اَسہِ استعمال کوٚر، اَسہِ کوٚر صرف فون اَمہِ خٲطرٕ استعمال، بس، یا کرو وۄنۍ کہِ تھٲیِو وٕچھ کۭتیٛاہ کیمرا چھِ لٲگِتھ، چھُنہ؟ مگر یہِ ما چھِ نیکی ہٕنٛز دعوت؟ نہ، یہِ چھَنہٕ نیکی ہٕنٛز دعوت۔ یہِ چھِ یِمَن پَنٕنۍ چینل کَرٕنۍ پرٛموٹ۔ یہِ چھِ وٕچھان ویٖوٲرٕس کۭتیٛاہ یِن۔ یِمَن کیٛاہ آسہِ؟ یہِ چھُسو بہٕ تۄہہِ وثوٗق سان وَنان۔ یہِ چھِ پَنٕنۍ چینل پرٛموٹ کَرٕنۍ۔ یہِ چھُ ڈالرَس پَتہٕ، چھُ پونٛسَن پَتہٕ۔ أمِس چھُنہٕ باقٕے کٕہٕنۍ غرض۔ دیٖن دٲری چھے نہٕ اَتھ غرض۔ نہ، سُہ مۄکلیو، سُہ تیل درٛاو۔ یہِ چھُ سُہ زمانہٕ چلان، ییٚلہِ دیٖن یی کٕننہٕ کَمَن؟ دیٖنار۔ فرموو محمد رسول اللہ۔ سُہ ہسا مۄکلے سُہ دعوت۔ دعوتہٕ خٲطرٕ ٲسۍ پاین کھسان، خدا کی قسم، ورم کھسان، ورم۔ امام بخاریس رحمۃ اللہ علیہ ییٚلہِ دوٚپُن، فلٲنی جایہِ چھُ فلٲنِس نِش حدیث مبارک، پیدل گوٚو، پیدل۔ ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ کھوٗلِتھ یوٗٹیوب چینل۔ بہٕ چھُسے وثوٗق سان وَنان، مجھے بہت ساروں نے کہا، دوٚپُکھ، ژےٚ چھِ ییٖژ فین فالوئنگ۔ اَدٕ وۄنۍ گوٚو پَنٕنۍ چینل کھوٗلۍ زیادٕ۔ دوٚپُس، کیوں؟ میرے رزق کا ذمہ دار میرا خدا ہے۔ مےٚ چھُ یوٗت بھروسہٕ پننِس پروردگار عالمینس پٮ۪ٹھ، اللہ پاک کی قسم، میرا رب مجھے کبھی بھوکھا نہیں کھلائے گا۔ کیٛازِ؟ مےٚ چھُ ایمان، ییٚلہِ نہٕ مےٚ اَتھ پٮ۪ٹھ ایمان آسہِ، تیٚلہِ کَتھ پٮ۪ٹھ؟ تیٚلہِ کُس ایمان وول چھُ؟ لُکن پٮ۪ٹھ کیٛاہ تھاو بھروسہٕ؟ بھروسہٕ چھُ کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ۔ سُے چھُ سانہِ رزقُک ذمہٕ دار۔ اس لیے وقتہٕ کیو میانیو عزیز ساتھیو، مہ کٔرِو یِم چیٖز۔ ییٚلہِ نہٕ نیتٕے صحیح ٲس تہٕ ثواب کتہِ میلہِ؟ نیت چھِ آب۔ کیٛاہ چھِ؟ آب۔ آب مطلب گوٚو یہِ، اگر آب ناپاک آسہِ، وضو یِیا؟ یِتھے پٲٹھۍ ییٚلہِ نہٕ نیتٕے صحیح ٲس تہٕ ثواب کتہِ میلہِ؟ انما الاعمال بالنیات۔ حضورو فرمو، اعمالن ہُنٛد دارمدار چھُ کمن پٮ۪ٹھ؟ نیتن۔ راتھ اوترٕ چھُ مےٚ اکھ کران فون، ہتو چٲنِس ناوس پٮ۪ٹھ چھُ چلان فیس بُکس پٮ۪ٹھ کُس تام اکاؤنٹ، تتھ منٛز چھِ ریکارڈ تہِ کھسان، تتھ پٮ۪ٹھ چھِ کیٛاہ تام تہِ کھسان۔ یار، میں نہیں چلاتا۔ میرا فون چیک کرو۔ اگر تۄہہِ نیرِ فیس بُک ییٚمہِ منٛز، ٹویٹر ییٚمہِ منٛز، انسٹاگرام ییٚمہِ منٛز، واٹس ایپ ییٚمہِ منٛز، تُہۍ دٔپۍزیو آ پٔزۍ پٲٹھۍ، نہ، نہ۔ مےٚ چھُ اوترٕ واٹس ایپ کوٚرمُت اپلوڈ امہِ موٗجوٗب کہِ مےٚ ٲسۍ پٮ۪وان ڈیٹ رٹٕنۍ آل جموں و کشمیر تحریک صوت العلوی طرفہٕ۔ پتہٕ دوٚپ تِمو، أسۍ حظ آسو یورٕ سینڈ کران، وۄنۍ کرو کتھ۔ حضرت، وۄنۍ حظ کرٕ بہٕ تیٚلہِ واٹس ایپ اپلوڈ۔ پتہٕ کوٚر واٹس ایپ مےٚ اپلوڈ امہِ موٗجوٗب کہِ انسٹال امہِ موٗجوٗب، مےٚ دوٚپ تاکہِ کانٛہہ انفارمیشن چھِ واتان، ورنہ اوس نہٕ مےٚ، مجھے ان چیزوں سے کوئی لگاؤ نہیں ہے۔ بہٕ چھُس نہٕ یِمن چیٖزن پٮ۪ٹھ کران بِلیٖو کینٛہہ۔ کیٛازِ؟ فتنُک بٲعث تہِ بنیو یِہوٚے فون۔ اس لیے وقت کیو میانیو جوانو، میانیو عزیزو، میانیو دوستو، تھٲیِو پننٮ۪ن دِلن اندر، تھٲیِو پننٮ۪ن وجوٗدن منٛز، تھٲیِو متقی بٔنِو، پرہیزگار بٔنِو۔ اس لیے نیرنے آسان، اکھ سیکنڈ روز حظ یِتھ پٲٹھۍ۔ یہِ کیٛاہ چھُ؟ غٲر ضروٗری فوٹو تُلٕنۍ۔ غٲر ضروٗری۔ کیٛازِ؟ وۄنۍ چھُس بہٕ دَپان، کٔمِس وَنہٕ کیٛاہ؟ اگر بہٕ یورٕ وَنہٕ خبر، یہِ ما گژھِ مےٚ، ما دَپہِ، ما ہے وٕچھ، أمِس چھُ ظٲہِرا کھوٚتمُت، کِبُر چھُس گوٚمُت، ظٲہِرا چھُس گوٚمُت پننہِ جایہِ۔ وۄنۍ چھُس بہٕ ہٮ۪کان اللہ تعالیٰ ہَس پَتہٕ تَپٲرۍ چھُ مےٚ پٮ۪وان خیال تھاوُن، بہٕ چھُس نہٕ ہٮ۪کان کٲنٛسہِ ؤنۍتھٕے۔ تُہۍ کٔرِو پانَے تھوڑا کنٹرول، پانہٕ کٔرِو تُہۍ کنٹرول، انشاءاللہ۔ اللہ تعالیٰ ہایہِ اَسہِ انشاءاللہ رُت بہار، رُت جزا دِیہِ اَسہِ ذاتِ پاکہِ حضرت اللہ۔ تأمرون بالمعروف وتنهون عن المنکر۔ بہتر چھُ سُے۔ اہن حظ، یہِ کیٛاہ دعوت دِیہِ؟ یہِ آسہِ وُنۍ مثال کے طور پر، پتہٕ پرِ نہٕ صُبحس فجرٕے، پتہٕ آسہِ نہٕ عصرس سۭتۍ کُنہِ۔ یہِ کیٛاہ گوٚو؟ کیمرہ تھاوُن ییٚتٮ۪تھ کھڑا۔ گۄڈٕ چھُنہ أمِس تہِ بنُن تیٚلہِ پانہٕ دٲری، چھُنہ حظ؟ اس لیے مےٚ ووٚن بایَن، دوٚپُن گۄڈَے أتی، دوٚپمَکھ نَیہِ جُمعہ تھٲیزِ یِم سٹینڈ گرِ، نتہٕ آسن یِم بٕتھِ دروازس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنو خیر، پروردگار تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ تھٲینو سلامت۔ وما علینا الا البلاغ المبین۔ السلام علیکم۔ اگر وننس دپنس منٛز مےٚ کانٛہہ شرعی غلطی آسہِ گٔمٕژ، اللہ تعالیٰ کٔرِن معاف۔ استغفر الله تعالى ربي من كل ذنب واتوب الیہ واسأله التوبہ۔ یہ چھِ اَسہِ نام کے بغیر اپنے ماں باپ کی دعائے مغفرت کے لیے 500 روپے۔ مرحوم حاجی غلام رسول شیخ دعائے مغفرت خٲطرٕ کلمات کے لیے 10,800 رۄپیہِ دِوان مسجد پاکس۔ اللہ تعالیٰ کٔرِن أمِس مغفرت، أہنٛزِ أمِس، یُس أمِس گُزریومُت حاجی مرحوم غلام رسول شیخ صٲب۔ بیٚیہِ چھُ بشیر احمد خان صٲب، کونڈ خلیل، اس وقت سورہ ہسپتال میں زندگی اور موت میں کشمکش ہے، اس لیے زبردست دعا کی ضرورت ہے۔ پروردگار عالمین کٔرِن أمِس، اے رب کائنات، أمِس کر شفائے کاملہ عطا۔ أنٛدرِمٮ۪ن دادٮ۪ن کر أنٛدری شفا۔ ایک مستورات بہت بیمار ہے، دعائے شفا کے لیے دِوان 700 روپے۔ ایک بچی پاس ہو گئی، دعا کے لیے نیاز 200 روپے دِوان۔ ایک شخص ستہارن سے بیمار، دعائے شفا کے لیے مطلوب، بہت لوگوں نے دعا، نیاز دعا کے لیے، 20 روپے، 50 روپے، 100 روپے۔ پروردگار عالمین، یِمو دعائے مغفرت خٲطرٕ سوٗزمُت 500، 10,800 رۄپیہِ۔ پروردگار عالمین، یِہنٛدِ نیتہٕ پرو کینٛہہ کلمات، یِم دُنیا چھِ درٛامٕتۍ۔ افضل ذکر فاعلم انہ لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ۔